باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، ٹُڈے جو ٹاپک ہے وہ ہے for class 7th, and the topic here is transfer of heat. ہم پریویسلی ڈسکس کر رہے تھے ہیٹ، ہیٹ کے بارے میں ہم نے پڑھا تھا تھوڑا بہت انٹروڈکشن۔ تو سیکنڈ ٹاپک پڑتا ہے، it is transfer of heat. How heat is transferred? یُس یہِ ہیٖٹ چھُ، یہِ کِتھ کٔنۍ چھُ گژھان transfer from hot to cold? Suppose اگر أسۍ ایگزامپل اکھ نِمو، فرٛایِنٛگ پین، فرٛایِنٛگ پین۔ یہِ فرٛایِنٛگ پین چھُ گژھان ہاٹ، ییٚلہِ أسۍ کَتھ پٮ۪ٹھ تھاوان یہِ، ییٚلہِ یَتھ أسۍ فٕلیم چھِ دِوان، چھُ گژھان ہاٹ۔ It is because, کیٛازِ چھُ یہِ گژھان ہاٹ؟ ہیٖٹ چھِ گژھان پاس، ہیٖٹ چھِ گژھان پاس، ییٚمہِ فٕلیم پٮ۪ٹھ چھِ گژھان پاس کوکُن؟ Heat, frying pan. ٹھیٖک؟ فرٛایِنٛگ پین کیٛاہ چھِ؟ Type of utensil. یِہوٚے پین اگر أسۍ کَرو، فرٛایِنٛگ پین کَرو أسۍ کٲم، یہِ کَرو أسۍ رِموٗو۔ کیٛاہ کَرُن؟ رِموٗو۔ It slowly, یہِ چھُ گژھان پَتہٕ، it slowly cool down. یہِ چھُ گژھان لوٚت لوٚت کیٛاہ؟ بیٚیہِ ٹھنٛڈ۔ Why does it cool down? Because اَتہِ کیٛاہ چھُ؟ The heat is transferred from، ییٚتہِ پٮ۪ٹھ ییٚتہِ مثال طور پر ہیٖٹ گٔے transfer from flame to pan. گوٚو that means pain یُس چھُ، فرٛایِنٛگ پین، یہِ بَنے ہاٹ پَتہٕ، ٹھیٖک چھا؟ پَتہٕ کَرو رِموٗو آف یہِ، اَتھ کَرو سَپلاے کَمِچ؟ ہیٖٹ سَپلاے کَروس کَٹ آف، ٹھیٖک؟ گوٚو that means heart کُس آبجیکٹ چھُ؟ پین۔ پَتہٕ تھاوون یہِ سَراوُنٛڈِنٛگَس منٛز، یہِ گژھِ سٕلولی کوٗل ڈاوُن۔ کِتھ کٔنۍ گژھِ کوٗل ڈاوُن؟ کیٛازِ؟ یُس اَتھ منٛز ہیٖٹ ٲس، سۄ گٔے ٹرٛانَسفَر ٹُو، کَتھ منٛز گٔے؟ سَراوُنٛڈِنٛگ۔ گوٚو that means أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ ہیٖٹ چھِ گژھان ٹرٛانَسفَر اَکہِ چیٖز پٮ۪ٹھ چھِ گژھان بیٚکِس چیٖزَس منٛز۔ فار ایگزامپٕل، فٕلیم پٮ۪ٹھ کوٚت گٔے؟ ہاٹر آبجیکٹ کُس بَنیو؟ پین۔ پین اگر کوٚر اَسہِ پَتہٕ کَٹ آف اَتھ ہیٖٹ سَپلاے، یہِ أمۍ دِژ پَنٕنۍ ہیٖٹ کَتھ وۄنۍ؟ سَراوُنٛڈِنٛگَس منٛز، ٹھیٖک چھا؟ أسۍ ہٮ۪کو یہِ ؤنِتھ، یہِ ہٮ۪کو اَنڈَرسٹینٛڈ کٔرِتھ أسۍ کہِ heat flows from hotter object to colder object. Heat یُس چھُ، یہِ چھُ آلویز فٕلو کران فرٛام ہاٹر to colder object. All cases منٛز چھِ گژھان heat flow from hotter object to colder case. How does heat flow? یہِ کِتھ کٔنۍ چھِ فٕلو کران؟ یہِ کرو أسۍ اِنویسٹِگیٹ۔ اکھ ایگزامپل دِمہٕ بہٕ۔ اگر أسۍ آیرن راڈ نِمو، اکھ آیرن راڈ نِمو، یہِ آیرن راڈ ییٚلہِ ہولڈ کرو أسۍ، یَتھ کرو أسۍ کٲم، یَتھ لاگو أسۍ ویکس۔ لِٹل ڈِسٹنس پٮ۪ٹھ لاگو أسۍ ویکس پیٖسِس یَتھ اَٹیچ کرو، ٹھیٖک۔ پَتہٕ کرو کٲم، پَتہٕ دِمو یَتھ أکِس اینڈَس پٮ۪ٹھ فٕلیم۔ یُتھُے اَسہِ فٕلیم دِژ اَسہِ، یہِ اینڈ گژھِ کیٛاہ؟ ہاٹ۔ ویکس پیٖسِس گژھن کٲم، یِم گژھن سٹارٹ میلٹ ڈاوُن۔ گۄڈٕ گژھِ سُہ ویکس پیٖس میلٹ ڈاوُن، گۄڈٕ گژھِ یہِ یُس اَتھ نزدیٖک آسہِ اَتھ اینڈَس، ٹھیٖک چھا؟ تَمہِ پَتہٕ گژھِ یہِ، گوٚو وَن آفٹر اَنَدَر گژھن یِم ویکس پیٖس چھِ، یِم گژھن سٕلولی میلٹ ڈاوُن۔ گوٚو اَسہِ چھِ یہِ تخمیٖن لگان، أسۍ چھِ یہِ لگاوان اَمہِ جایہِ انداز کہِ ہیٖٹ چھِ گژھان ییٚمہِ اینڈ پٮ۪ٹھ گژھِ سٹارٹ، یہِ گژھِ ٹرٛانسفر واتہِ یَتھ اینڈَس تام۔ گوٚو that means heat واتہِ گۄڈٕ یَتھ پویِنٛٹَس پٮ۪ٹھ، پَتہٕ یَتھ پویِنٛٹ پَتہٕ یَتھ، یوٚتام واتہِ یہِ لاسٹ پویِنٛٹ پٮ۪ٹھ۔ اور أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ ہیٖٹ یُس چھُ، سُہ چھُ گژھان transfer from one end to another end یا hotter end to colder end. یہِ چھُ کولڈر اینڈ، ہاٹر اینڈ بَنیو سُے ییٚتہِ پٮ۪ٹھ اَسہِ فٕلیم کوٚر، ٹھیٖک۔ گوٚو the process by which heat is transferred from hotter end to the colder end of an object is known as conduction. گوٚو سُہ پرٛاسٮ۪س یَتھ منٛز اَسہِ ہیٖٹ گژھِ transfer from hotter end of an object to the colder end of an object، تَتھ پرٛاسٮ۪س چھِ وَنان، یہِ ہسا گٔے کَنڈَکشَن۔ ٹھیٖک۔ کَنڈَکشَن کٕمَن منٛز چھُ گژھان؟ Conduction generally takes place in solids. Conduction کیٛاہ چھُ؟ Transfer of heat inside solids. Generally, the heat is transferred by the process of conduction. کٕمَن منٛز؟ سالِڈَن منٛز، یِم تہِ سالِڈ سبجیکٹس چھِ، یِمَن چھِ گژھان transfer heat with the help of conduction. گوٚو کنڈکشن کَتھ وَنو؟ It is actually transfer of heat from one end of یا ہاٹر آبجیکٹ یا hotter end to the colder end. اَمہِ پَتہٕ یِمَن چیٖزَن منٛز نہٕ کنڈکشن گژھِ کینٛہہ۔ فار ایگزامپل، کنڈکشن کٕمَن منٛز گژھِ؟ فار ایگزامپل، آیرن چھُ اَسہِ نِش، ٹھیٖک، گولڈ چھُ اَسہِ نِش، ٹھیٖک چھُ، ایٹسٹرا۔ یِمَن چیٖزَن منٛز گژھِ کنڈکشن، سالِڈ چیٖزَن منٛز۔ گوٚو یِمَن چیٖزَن منٛز کنڈکشن گژھِ، گولڈ، آیرن، ایٹسٹرا، المونیم چھُ، یِمَن سارنٕے چیٖزَن وَنان یِم ہسا گٔے کنڈکٹٲرٕس۔ کیٛاہ گٔے؟ کنڈکٹٲرٕس۔ کیٛازِ؟ یِمَن منٛز چھِ گژھان ہیٖٹ ٹرانسفر۔ کنڈکٹٲرٕس گٔے تِم، یِمَن منٛز کَتہِ گژھِ ٹرانسفر، گژھِ ہیٖٹ۔ وۄنۍ کٕم گٔے؟ فار ایگزامپل، یِمو منٛز نہٕ کنڈکشن گژھِ، ہیٖٹ گژھِ transfer, for example plastic, wood, یِمو منٛز چھِنہٕ گژھان ٹرانسفر ہیٖٹ کینٛہہ۔ یِمو منٛز نہٕ، those subjects, those objects which do not pass یا which do not allow the heat transfer, یِم نہٕ پانَس منٛز کَرَن ہیٖٹ ٹرانسفر کینٛہہ، تِمَن ہسا چھِ وَنان أسۍ، تِم ہسا گٔے اِنسُلیٹٲرٕس۔ کیٛاہ چھِ وَنان؟ اِنسُلیٹٲرٕس۔ گوٚو کنڈکٹرن ہُنٛد، ہیٖٹ کنڈکٹرن ہُنٛد یہِ کیٛاہ چھُ آسان؟ اَپوزِٹ۔ تِم چھِ آسان insulators. Insulators do not conduct heat. تِم چھِنہٕ کنڈکٹ کران ہیٖٹ کِہیٖنۍ۔ یا ہٮ۪کو ؤنِتھ یِم اِنسُلیٹرن دوٚیِم ناو، insulators are also known as bad conductors of heat. Conductors of heat. یِم گٔے بیڈ کنڈکٹر، یِم چھِنہٕ پانَس منٛز ایلو کران ہیٖٹ کِہیٖنۍ۔ گوٚو اَسہِ پوٚر زٕ چیٖز۔ ٹرانسفرس منٛز یُس ہیٖٹ ٹرانسفر چھُ، سُہ چھُ گژھان always from hotter end to the colder end، ٹھیٖک۔ یُس ہیٖٹ ٹرانسفر چھُ، یُس اوبجیکٹ پانَس منٛز کرِ allow transfer of heat from hotter to colder, the object becomes the conductor، یا سُہ اوبجیکٹ یُس کنڈکشن آف ہیٖٹ کرِ، that becomes the conductor، ٹھیٖک چھا؟ سالِڈ اوبجیکٹس یِم تہِ چھِ، تِمن منٛز جنرلی گژھان transfer heat with the help of conduction. بیٚیہِ پوٚر اَسہِ بیٛاکھ چیٖز اکھ، کنڈکٹر ہُنٛد اپوزِٹ یُس چھُ، یِم نہٕ پانَس منٛز ایلو کرن ہیٖٹ کینٛہہ، تِمن، those subjects, those objects are known as insulators. یا اِنسُلیٹرن دوٚیِم ناو وَنو أسۍ، insulators are also called as bad conductors of heat. So this is all about conductors and insulators on the base of heat. گوٚو in next topic we will discuss another subtopic of the chapter, that is heat. So thank you, stay blessed.